گرس منٛز آسن پانٛژن قۄربان لٲزم، شٮ۪ن، سُہ کرن اکھ۔ کیٛاہ کرن؟ یہِ چھُ وٕچھُن کہِ کٔمِس کٔمِس چھِ قۄربٲنی لٲزم۔ اتھ چھُ اصوٗل پنُن۔ قۄربٲنی کیٛاہ چھُ؟ اصوٗل پنُن۔ زکاتس چھُ الگ اصوٗل، قۄربانس چھُ الگ اصوٗل۔ زکات چھِ کھسان ژورن چیٖزن۔ کٔژن؟ سۄن، چٲنٛدۍ، نقد پونٛسہٕ تہٕ مالِ تجارت۔ سۄن، چٲنٛدۍ، نقد پونٛسہٕ تہٕ مالِ تجارت۔ مالِ تجارت وَنے گوٚو، سُہ چھُ تجارت کران۔ کپڑ دُکان، بوٗٹہٕ دُکان، کِریانہٕ دُکان، ٹیٖنہٕ دُکان، سیٖمنٹ شِشتٕر۔ یہِ گوٚو کارٕبار، یہِ گوٚو، اتھ کھسہِ زکات۔ کیٛاہ کھسہِ؟ نقدس پونٛسس تہِ کھسہِ زکات۔ اور سۄن اگر آسہِ تتھ تہِ، چٲنٛدۍ چھنہٕ تقریباً آسان کینٛہہ تہٕ مہرا سُہ تہِ چھُ نصاب۔ کیٛاہ چھُ؟ نصاب۔ اتھ چھُ پنُن اصوٗل۔ پنُن اصوٗل چھُ ؤریَس یوٗتاہ زیوٗنُن، ؤریَس یوٗتاہ خرچووُن، تتھ چھنہٕ زکاتھٕے۔ ؤریَس یوٗتاہ خرچووُن، تتھ چھنہٕ۔ یہِ بچت روٗد، تتھ چھِ زکات 2.5%۔ کیٛاہ؟ کوتاہ سہل تہٕ آسان چھُ؟ 2.5%۔ سوال، امہِ علاوٕ یُس فرنیچر گرس منٛز چھُ، ترٛامہٕ بانہٕ چھِ، چاہے استعمال چھِ یا چاہے استعمال منٛز چھِنہٕ کِہیٖنۍ، اور بیکار پلو گرس منٛز، باقٕے سٲری چیٖز، اتھ چھنہٕ زکات کھسنٕے۔ کیٛاہ وجہ؟ زکات خٲطرٕ چھُ ضروٗری تتھ چھُ مالِ نامی۔ کیٛاہ؟ یتھ قۭمتھ کھسان آسہِ۔ کیٛاہ آسہِ؟ یُس مالِ، بڑھنے والا مال، بڑھنے والا، بڑھن وول مال۔ چوٗنٛکہِ یہِ چھُ فرنیچر گرے، یہِ چھُنہٕ کاربار خٲطرٕ کِہیٖنۍ۔ کاربار خٲطرٕ اگر آسہِ ہے، تیٚلہِ کرہو یہِ کاربارس سۭتۍ جمع۔ یہِ چھُ گرس منٛز أتی روٗدمُت، اتھ کھسہِ نہٕ زکات کِہیٖنۍ۔ گٲڑۍ چھس استعمال خٲطرٕ، اتھ کھسہِ نہٕ زکات کِہیٖنۍ۔ کارخان چھُنہٕ لگومُت، اتھ کھسہِ نہٕ زکات کِہیٖنۍ۔ کارخان چہِ آمدنی کھسہِ زکات، مگر مِشیٖنری کھسہِ نہٕ زکات کینٛہہ۔ کوتاہ سہل تہٕ آسان چھُ۔ ہاں، قۄربانس چھُ اکھ اصوٗل علاوٕ۔ کیٛاہ؟ اکھ گوٚو أمِس چھِ رۄپیہِ، کاربار چھُ، سۄن چٲنٛدۍ سورُے۔ امہِ علاوٕ چھِ أمِس گرس منٛز کینٛہہ چیٖز یِم نہٕ ؤریَس منٛز اکہِ لٹہِ استعمال گژھن کِہیٖنۍ۔ کٔژِ لٹہِ؟ پرٛانہِ دیگہٕ چھِ تٔتۍ پیٚمژٕ توٗرۍ۔ لینٛفہٕ چھَس خبر کۭژاہ، تِم ایکسل کملہٕ چھِ۔ ؤریَس منٛز چھَنہٕ اَکہِ لَٹہِ تِم استعمال گژھان کِہیٖنۍ۔ اگر أمِس نقد پونٛسہٕ تہِ چھُنہٕ کِہیٖنۍ، مالِ تجارت چھُس نہٕ کِہیٖنۍ، مگر یُس أمِس زٲیِد سامان چھُ گرس منٛز پننِس، زٲیِد سامان یُس نہٕ استعمال گژھان چھُ کِہیٖنۍ، اَتھ چھُ کرُن قۭمَتھ۔ کیٛاہ؟ وٕنکٮ۪ن کہِ قۭمتہٕ اعتبار اگر اَتھ 70,000، 60,000 قۭمَتھ گوٚو، کٔژ؟ أمِس چھُ وَنُن قۄربان گوٚوُے لٲزِم، قۄربان گوٚوُے۔ کیٛازِ؟ یہِ سامان چھُ چٲنِس گرس منٛز ضروٗرت سے زائد، ضروٗرت سے۔ تہٕ وۄنۍ ییٚلہِ تٔمِس یہِ ہن تہِ آسہِ، پتہٕ آسٮ۪س کارٕبار تہِ، پتہٕ آسٮ۪س سۄن وغیرہ، تٔمِس گژھِ یہِ قۄربان لٲزِم۔ وۄنۍ زن کوٚرُن نہٕ قۄربان، کیٛاہ؟ ڈی سی صٲب کڑیا تٔمِس نوٹس؟ عدالتہٕ پٮ۪ٹھ نیریا تٔمِس خٲطرٕ سمن؟ نہ، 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 کٕہٕنۍ پرٛژھسٕے نہٕ۔ ہاں، رۄبس نِش چھُس جواب دیُن، رۄبس نِش چھُس۔ وَل سا پکھ۔ بیٚیہِ کیٛاہ اظہارِ ناراضگی چھِ؟ من كان له سعة ولم يضح فلا يقربن مصلانا۔ فرمووُکھ، ییٚمِس رۄبن طاقت دیُت، کیٛاہ؟ وُسعت چھَس قۄربان کرنٕچ۔ ولم يضح، تٔمۍ کوٚر نہٕ قۄربانٕے، تٔمۍ کوٚر نہٕ، فلا يقربن مصلانا۔ اللہ، تٔمِس میٲنِس اُمتِس ؤنِو، تٔمِس ؤنِو میون یہِ پیغام، فرمووُے رسول اللہ صلی اللہ علیہ وسلم، عیٖد دۄہ ییٖزِ نہٕ عیٖد نٮ۪ماز پرنہِ کینٛہہ۔ کیٛاہ؟ عیٖد دۄہ ییٖزِ نہٕ سٲنِس عیٖد گاہس نزدیٖک کینٛہہ۔ تیٚلہِ کوٚت گژھِ؟ ییٚلہِ نہٕ تور یِنُے دیُتہوس۔ ییٖژاہ اظہارِ ناراضگی، ژےٚ کیٛازِ کوٚرُتھ بُخل؟ اور عجیٖب معاملہٕ چھُ، یُس یہِ انا اعطینا چھُنہ، اَمہِ برونٛٹھ چھُ سورہ ارأیت الذی۔ کیٛاہ چھُ؟ امام صٲبن پوٚر نا ارأیت الذی؟ ارأیت الذی یکذب بالدین۔ کیٛاہ تۄہہِ وٕچھوٕ نا سُہ انسان، سُہ شخص یُس دپان قیامت چھیی نہٕ، قیامت؟ ایمان وول دپان قیامت یی، قیامت۔ اقتربت الساعة وانشق القمر۔ فذلك الذي يدع اليتيم۔ یہِ چھُ یتیٖمس دَکہٕ دِوان۔ کیٛاہ دِوان؟ ورنڈا پٮ۪ٹھ چھُس بۄن ژھٕنان۔ چلے، نٮ۪تہٕ بہٕ۔ دروازٕ، ہُہ کٔڑِن دروازٕ نٮ۪بر۔ ہاں، ایمان وول چھُ یتیٖمس آلو کران۔ کیٛاہ کران؟ کیٛاہ چھُ کران؟ ہاں، ایمان وول چھُ یتیٖمس کھیٛاوناوان، چاوناوان۔ ہُمۍ دیُتُس دَکہٕ، کیٛاہ دیُتنس؟ فذلك يدع اليتيم ولا يحض على طعام المسكين۔ اکھ گٔیو پانہٕ چھُ یوٗتاہ بخیٖل، پانہٕ کیٛاہ دی؟ یہِ چھُنہٕ بیٚیِس تہِ وَنان کینٛہہ، ہتا ییٚمِس یتیٖمَس بِچٲرِس دِتہِ کینٛژھا۔ أمِس رۄپیہِ ساسا، أمِس حظ چھُنہٕ گرِ کھیوٚن سُمبتھ کِہیٖنۍ۔ ولا يحض على طعام المسكين۔ فويل للمصلين۔ تِمن نمازٮ۪ن ٲسِن تبٲہی تہٕ بربٲدی۔ الذين هم عن صلاتهم ساهون۔ یِم بے خبر پننہِ نمازِ نِش۔ کیٛاہ؟ پَیی نہٕ نماز، ٲس کر، فجر کٔژِ بجہِ، خۄفتن کٔژِ بجہِ، پٔرکھٕے نہٕ زانٛہہ، پرنٕے نہٕ زانٛہہ۔ اتھ منٛز یی گۄڈٕنیتھ تِمے یِم نہٕ پرنٕے چھِ۔ یِمو اِنکارٕے کوٚر نمازِ، کیٛاہ کوٚرُکھ؟ دوٚپُکھ، ہے، یہِ کۄس، یہِ کیٛاہ گوٚو نمازِ اَسہِ؟ پتہٕ یِن تِم مُسلمان، تِم عملی اعتبار یِمو نماز ترٛٲو، تِمن تہِ آیہِ وٲل تہٕ تبٲہی۔ أکِس ونیوکھ نماز آس پران، دوٚپُن، اَمہِ منٛز کیٛاہ نیرِ؟ کیٛاہ؟ مُسلمان حظ۔ بیٚیِس ونیوکھ، سُہ زانان بہٕ تہِ سُہ جوان، دوٚپُس، نماز آس پران، أسۍ ٲسۍ ژوٗنٛٹھۍ والان حظ تَمہِ دۄہ۔ دوٚپُن، آز چھَنہٕ مرنس فرصت، کیٛاہ چھَنہٕ؟ أتی کیٛاہ دِن پگاہ ڈٮ۪کس ژٔنٛڈ، افسوس۔ آہا۔ يوم يكشف عن ساق ويدعون إلى السجود فلا يستطيعون، خاشعة أبصارهم ترهقهم ذلة، وقد كانوا يدعون إلى السجود وهم سالمون۔ میدانِ محشر آسہِ کیٛاہ؟ آواز یی لوٗکو، وجاء ربك والملك صفا صفا۔ تشریف اوٚن پروردگارن، تجلی ہٲوٕن، سجدس منٛز گٔژھِو۔ اللہ تعالیٰ فرماوان، واریاہ لُکھ ہیٚکن نہٕ سجدے کٔرِتھ۔ کیٛاہ؟ سورہ قلم۔ تِمن گژھِ کمرس ترام۔ کیٛاہ گژھٮ۪کھ؟ ترام گژھِ کمرس، خدایا نجات، ترام۔ خاشعة أبصارهم ترهقهم ذلة۔ چشمہٕ آسنکھ بۄن کُن، ذلیل گژھن، رسوا گژھن، خوار گژھن۔ وجہ عدلے کا بدلہ کیا؟ وقد كانوا يدعون إلى السجود وهم سالمون۔ اللہ تعالیٰ فرمان، بہٕ دِمکھ نہٕ سجدے کرنس پانس۔ یہِ کیٛاہ گوٚو وٕچھِتھ سجدٕ کرُن؟ یِمن اوس یِوان آلو کرنہٕ دُنیاہس منٛز، يدعون إلى السجود، ؤلِو سجدٕ کٔرِو، حي على الصلاة، حي على الفلاح، وهم سالمون، یِم ٲسۍ أرۍ تہٕ دٔرۍ۔ کیٛاہ ٲسۍ؟ یِم ٲسۍ کرکٹ آسان گِنٛدان، والی بال گِنٛدان، فٹ بال گِنٛدان، پب جی گِنٛدان، دُکانن پٮ۪ٹھ بِہِتھ آسان، وانن پٮ۪ٹھ آسان بِہِتھ، نیٚبرٕ کنہِ پارکن منٛز آسان، پننِس مشغلس سۭتۍ آسان۔ آ، کوتاہ پچھتایہِ انسان۔ ڈیکس دی ژنڈا کیٛاہ؟ يقول يا ليتني قدمت لحياتي۔ افسوس، مےٚ تہِ آسہِ ہے کینٛژھا کوٚرمُت ٲخرتٕچ زندگی خٲطرٕ۔ ہا ہا، بہٕ روٗدُس غفلتس منٛز۔ کتھ منٛز؟ أن تقول نفس يا حسرة على ما فرطت في جنب الله وإن كنت لمن الساخرين۔ انسانا، یُتھ نا پگاہ بُتھِ بُتھِ دِکھ، دپکھ، افسوس، مےٚ گٔے کوتٲہی پننِس رۄب سٕنٛدِس حقس منٛز۔ بیٚیہِ اوسُس مذاق کران، بیٚیہِ اوسُس۔ اکھ انسان چھُ نافرمٲنی کران، گژھان چھُس نہٕ کِہیٖنۍ۔ تۄہہِ چھا دھیان مےٚ کُن؟ ٲخری کلام بڑٕ گہرٲیی سان بوزُن۔ اکھ انسان چھُ کیٛاہ کران؟ نافرمٲنی گوس نہٕ کِہیٖنۍ۔ سُہ دپان، ہے، وۄنۍ ما گوٚو مےٚ کینٛہہ؟ کیٛاہ؟ کِہیٖنۍ نہٕ گوٚو مےٚ۔ یِتھ کٲٹھۍ اوترٕ اَکہِ خاتوٗنہِ اَپُز قسم ہوو قرآنِ پاکس پٮ۪ٹھ، روٚن اَتھس منٛز، ہووُن اَپُز قسم۔ کیٛاہ؟ دوٚپُن، وۄنۍ ما گوٚو مےٚ کینٛہہ؟ کیٛاہ؟ وۄنۍ ما گوٚو مےٚ کینٛہہ؟ یعنی اَمیُک معنی، مےٚ چھُ پوٚز ووٚنمُت، ووٚنُن اَپُز، ووٚنُن۔ یہِ چھُ تَے تٔمۍ ووٚن اَپُز۔ بہرحال، یہِ اوس ابو جہل وَنان۔ کُس؟ ابو جہل اوس دَپان، اے محمد صلی اللہ علیہ وسلم، اگر ژٕ پٔزۍ یور نبی آسہِ ہَکھ، مےٚ کیٛازِ چھُنہٕ سزا لگان تیٚلہِ؟ کیٛاہ؟ چون رۄب کیٛازِ چھُنہٕ مےٚ سزا دِوان؟ صاحب صٲب ٲسۍ دَپان، پروردگار، ابو جہلس دِ سزا۔ پروردگار، ابو جہلس کر چھلہٕ، ابو جہلس کر ہُہ، ابو جہلس کر یہِ۔ رۄبن کیٛاہ فرموو؟ إنهم يكيدون كيدا وأكيد كيدا فمهل الكافرين أمهلهم رويدا۔ صاحب صٲبو، یِمو چھِ کاروٲیی کران خلاف اسلامس، حضرتن خلاف۔ وأكيد كيدا، بہٕ تہِ چھُس کاروٲیی کران، بہٕ تہِ چھُس۔ یِمن دِیِو تھوڑا مہلت، تمبلِو مہٕ کینٛہہ۔ تٔمِس لوٚگ سزا 14 وٕہٕرۍ۔ کۭتۍ کٲلۍ؟ شیطان دوٚپُن مُسلمانس، ما گوٚوُے ژےٚ کینٛہہ، یِم چھِ بٔلۍ دھمکی دِوان۔ یہِ چھُ قرآن، دم چھِ دھمکی یا کینٛژھا۔ تٔمِس گُجرِس سۭتۍ دَپیوکھ، کیٛاہ دوٚپُن، او جنت کیٛاہ دوٚپُن، او جنت کیا باغا شاغا ہوگا؟ دوٚپُس، جہنم روب دابا ہوگا۔ أمِس خبر چھُ روب دابا یوت کیٛاہ چھُ۔ رۄبن فرموو، صاحب، بہٕ تارے فِکرِ کیٛاہ؟ اللہ، 100 سُنار کی، ایک لوہار کی۔ ہاے ہاے ہاے۔ اَکے بُنِل ہیٚٹھ دِژٕن 55,000 مٲرِن۔ کٔژ؟ چیٹِنگ کرنہٕ۔ اَکے آبہٕ ٹاس کھولُن، 25,000 مٲرِن۔ کٔژ؟ یِہوٚے گوٚو 100 سُنار کی ایک لوہار کی۔ یہِ اوس فرعون ونان موسیٰ علیہ السلام، ہے موسیٰ، اگر ژٕ پٔزۍ یور نبی آسکھ، چون خداے کیٛازِ چھُنہٕ مےٚ سزا دِوان؟ اللہ کے دربار میں دیر تو ہے لیکن اندھیر نہیں۔ کیٛاہ؟ اتھ دھوکھس منٛز روٗدۍ واریاہ۔ شیطانن دوٚپ، وۄنۍ ما گوٚوُے ژےٚ کینٛہہ؟ رُشوت گوٚو یوٗت کال رٹان، وۄنۍ ما گوٚوُے ژےٚ کینٛہہ؟ فجر نماز چھُکھ نہٕ پران کینٛہہ، وۄنۍ ما گوٚوُے ژےٚ کینٛہہ؟ کُنہِ ساتہٕ چھُ الٹہٕ گژھان۔ نیکوکارس یِوان خدا بچٲیِن آزمٲیش، ہُمِس نہٕ یِونٕے، ہُمِس نہٕ۔ سُہ چھُ دپان، ہے وٕچھ تا، بہٕ چھُس ٹھیٖک۔ لہذا فرمووُس کہِ مہ تنبل، کیٛاہ؟ ہاں۔ یُس کوتاہی کرِ نمازن منٛز، زکوٰۃ دِنس منٛز، قربانس منٛز، خداے سٕنٛدٮ۪ن احکاماتن منٛز، سُہ گژھِ زانُن اتھ لگہِ رز تہٕ گز، کیٛاہ؟ پتہٕ ییٚلہِ سٲرٕے زندگی برونٛٹھ کنہِ ترٛاونس، اتے دی ڈیکس ژنڈا، دپہِ، ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ بہرحال، وۄنۍ سوال کہِ قربٲنی کٔژن چھِ لٲزم گرس منٛز، کیٛاہ؟ اتھ چھُ اصوٗل۔ اصوٗل چھُ کہِ یُس مالُک مٲلِک آسہِ، کیٛاہ آسہِ؟ یِتھ کٲٹھۍ نماز چھِ سارنٕے فرض، یِتھے کٲٹھۍ زکوٰۃ تہِ چھِ تِمن فرض یِم مالُک مٲلِک آسن۔ اور گرس منٛز چھُ وٕچھُن صاحبِ نصاب کُس کُس چھُ۔ اگر گرس منٛز مول موج تہٕ شُری یوت چھِ، شُرٮ۪ن چھُنہٕ کِہیٖنۍ، تِم چھِ فی الحال پران، کیٛاہ چھِ؟ تِمن چھَنہٕ، نہ چھَکھ زکوٰتٕے تہٕ نہ چھُ قربانٕے۔ مٲلِس چھُ، تٔمِس چھُ کاربار۔ ماجہِ چھا کِنہٕ نہٕ؟ وٕچھو، ماجہِ چھا رۄپیہِ پونٛسہٕ کِنہٕ نہٕ؟ برونٛٹھ ٲسۍ تھاوان ماجٮ۪ن اَتھِ، عام طور چھِ شُرٮ۪ن ہٕنٛز ماجہِ اَتھِ ٲسۍ نا تھاوان پونٛسہٕ۔ آز چھِنہٕ تٔمِس اَتھِ تہِ کِہیٖنۍ، یِم چھِ آسان اٮ۪کاوُنٛٹَس منٛز۔ کَتھ منٛز؟ أسۍ وٕچھو، أمِس چھا پَنُن پونٛسہٕ کِنہٕ نہٕ؟ سُہ چٲنۍ چھِ سا، چٲنۍ چھَنہٕ آسان اَسہِ، سۄن چھُ سا کِنہٕ نہٕ؟ اگر 60 ساس رۄپیہِ آسن، کٔژ؟ أمِس کھسہِ قربان۔ ہے، دَپان ہے، سۄن گژھِ آسُن کم از کم 7 تولہٕ، 7.5 تولہٕ۔ سُہ گوٚو، ییٚمِس سۄنُے یوت آسہِ۔ کیٛاہ؟ تٔمِس چھُ نصاب سۄنُے یوت۔ ییٚمِس سۄن پلس پونٛسہٕ آسن، کیٛاہ؟ یا زٲیِد سامان گرس منٛز آسہِ، تیٚلہِ چھُ بناوُن رلہٕ مِلہٕ تتھ نصاب چاندِ ہُنٛد۔ کمیُک؟ تِم ٲسۍ ہٮ۪وان وٕنکیٚس 60 ساس رۄپیہِ۔ صُبحسٕے پرٛژھ مےٚ أمِس سۄنرِس، تٔمۍ دوٚپ، 110 رۄپیہِ چھِ گرٛام۔ کٔژ؟ یِم چھِ 612 گرٛام پلس کٔژ تام مِلی گرٛام۔ اگر وۄنۍ جویِنٹ فیملی آسہِ، وُنہِ چھُنہٕ مٲلۍ تقسیٖم کوٚرمُت کٲنٛسے دِتھ، تیٚلہِ تہِ کھسہِ مٲلِسٕے یوت۔ اور اگر مٲلۍ کاربار دیُتمُت چھُ الگ الگ پننٮ۪ن شُرٮ۪ن، اگر تِم ایز ہیلپر چھِ، کیٛاہ چھِ؟ تیٚلہِ تہِ کھسہِ نہٕ تِمن کِہیٖنۍ۔ البتہ موبایل خرچہٕ، تِلہٕ خرچہٕ چھِ تِم تُلان ژوٗرِ ژوٗرِ یا مٔنٛگِتھ ؤنِتھ۔ بہرحال شرعن چھِنہٕ تِم تَمِکۍ مٲلِک کینٛہہ۔ ہاں، اگر مٲلۍ دیُتمُت آسہِ أمِس الگ دُکان، ہُمِس الگ، ہُہ چھُ کران نوکری الگ، اَمیُک وَنہِ یہِ چھُ صاحبِ نصاب الگ، یہِ چھُ الگ، یہِ چھُ الگ۔ اَکے چلہِ نہٕ تیٚلہِ کینٛہہ۔ وۄنۍ اگر اِکوَٹَے چھِ جویِنٹ فیملی، اَکھ شُر چھُنہٕ نَکھٕ وولمُت، تٔمِس چھِ خاندارِنۍ، تٔمِس چھُ 20 لَچھَن سۄن، کٔژَن؟ 18 لَچھَن سۄن، 10-15 پونٛڈ چھِس، تٔمِس چھُ ضروٗری زکوٰۃ تہِ کھسہِ تٔمِس، قربان تہِ کھسہِ تٔمِس۔ وۄنۍ زَن مون نہٕ تٔمۍ، تیٚلہِ کَرِ خاندار تُہُنٛد یا ہیہَر باب، البتہ تٔمِس وَنو، دَپوس، گوٚبُر، أسۍ کَرو چانہِ ناوٕ قربان۔ اگر نہٕ نہ ہُمو کوٚر، نہ کوٚر ہُمۍ، تیٚلہِ گژھِ سُہ تہِ گۄناہ گار۔ کیٛاہ گژھِ؟ چوٗنٛکہِ زنان مٔڈٮ۪ن چھُ، تِم چھِنہٕ سہل سہل دِنہٕ خٲطرٕ تیار کینٛہہ۔ مےٚ کریو مستوٗراتن منٛز بیان أکِس جایہِ، مےٚ دوٚپُکھ، اَتھ چھِ زکوٰۃ دِنۍ۔ تَتہِ ووٚن کٔمۍ تام زنان مٔڈۍ، دوٚپُن، نہ حظ، پونٛسہٕ زَن آسہِ نہٕ نقد کینٛہہ، تیٚلہِ کیٛاہ کَرو؟ أمِس تیٚلہِ گٔے واجہِ ہنا دِنۍ۔ کیٛاہ گٔے دِنۍ؟ دوٚپُن، ٹھیٖک۔ دوٚپُن، نَیہِ ؤری کیٛاہ دِمو؟ مےٚ دوٚپ، نَیہِ ؤری گٔے بیٛاکھ وٲج دِنۍ۔ دوٚپُن، نہ تہِ یہِ سورُے مۄکلہِ، اَتہِ کیٛاہ روزِ باقٕے؟ مےٚ دوٚپُس، ہمشیرو چھُ کَتھ کیُتھ، کیٛاہ؟ ہاں، سب ٹھاٹھ پڑا رہ جائے گا جب لاد چلے گا بنجارا۔ دھوکہ أچھن ہُنٛد، میرا مال، میرا مال۔ کیٛاہ؟ فرموس، نہ، غلط چھُ۔ کیٛاہ؟ ما أكلت وأفنيت، یہِ ژےٚ کھیوٚوتھ، پتہٕ شرٛپیو، سُہ اوس چون۔ یہِ شرٛپنٕے چھُ، یہِ تہِ چھُنہٕ چون کینٛہہ، گارنٹی چھَس نہٕ کینٛہہ۔ درٛۄکھ آیو، سُہ آو واپس، سُہ کھیوٚو ہوٗنۍ۔ کٔمۍ کھیوٚو؟ یہِ درٛۄکھ آیو، سُہ کھیٚیہِ پانس۔ وما لبست فأبليت۔ یہِ لوگُتھ، پتہٕ گوٚو پرٛون، پتہٕ ژھُن سُہ ترٛٲیِتھ۔ سُہ اوس چون۔ یہِ لٲگِتھ چھُ، یہِ چھُنہٕ چون کینٛہہ۔ چنانچہ ٹوٹھ گُزریو تہٕ صدر تہِ کٔڑہَس نٮ۪بر، سٲری چیٖز کٔڑہَس نٮ۪بر۔ روٗد نا سورُے ییٚتی؟ اس لیے فرموس، کِہیٖنۍ چھُنہٕ سۭتۍ۔ مےٚ نِش آو جوانا اکھ، بالی جوٗرۍ ہٮ۪تھ۔ دوٚپُن، موج گُزرے تہٕ یہِ اوس تٔمِس کَنَن لٲگِتھ تہٕ اَسہِ دوٚپ، وۄنۍ دِمو یہِ ہسا یہِ درسگاہَس۔ اتھ اوس اکھ بالی اوس ٹھیٖک، اکھ اوس پھُٹمُت۔ مےٚ دوٚپ، یتھ کیٛاہ گوٚمُت، یہِ کیٛازِ پھُٹمُت؟ دوٚپُن، حظ، یہِ نہ حظ درٛاو یہِ تٔمِس کنہٕ منٛز، یہِ کوٚڑ پھُٹرٲیِتھ۔ کیٛاہ کوٚڑ؟ تتھ مُلکس چھُنہٕ الاوڈٕے۔ کیٛاہ؟ یتھ مُلکس میتس گژھُن چھُ، تتہِ چھِنہٕ پلو تہِ الاوڈ کِہیٖنۍ۔ نہ چھِ چپٕنۍ، نہ چھُ بوٗٹھ، نہ چھُ دستار، نہ چھِ وٲبۍ ٹوٗپۍ، نہ چھِ وردی، نہ چھُ موزٕ، نہ چھُ بوٗٹھ، نہ چھُ سۄنہٕ وَس، کِہیٖنۍ حظ، بِلکُل نہٕ کِہیٖنۍ۔ فرموو، بِلکُل، یورٕ چھُنہٕ الاوڈ کِہیٖنۍ، یورٕ چھُنہٕ الاوڈ۔ کوٚڑُکھ نہ سورُے۔ توے چھُ حدیث پاکس منٛز، ییٚلہِ انسان مران چھُ، ملٲیِک چھِ ونان، یا ابن آدم، اے بنی آدم، اسہِ وَن تہٕ، ژےٚ دیُتیا دُنیاہن دَکہٕ کِنہٕ دُنیا ژھُنُتھ ژےٚ ترٛٲیِتھ؟ اسہِ وَن تہٕ، ژےٚ دیُتیا دُنیاہن دَکہٕ کِنہٕ دُنیا چھُ دَکہٕ دِوان؟ بہٕ گوٚیوس بٮ۪مارَس خبرِ، حب دنیا رأس کل خطیئة۔ سُہ اوس لمحاتن منٛز۔ کیٛاہ اوس؟ یہِ اوس طے کہِ کٔژ دۄہ کَڑِ، یہِ چھَنہٕ پَتہ کینٛہہ، مگر یہِ ٲس پَتہ یہِ چھُ نیرَن وول۔ 3 دۄہ نیرنَس حظ، 4 دۄہ۔ تور گوس بہٕ خبرِ تہٕ بہرحال، تٔمِس اوس نہٕ حال ہوشا تیوٗت، تِمو دِژ کرٛٮ۪کھ، ہے، مُفتی صٲب آو، مےٚ دوٚپ، ہے، مہ ؤنِس کینٛہہ۔ بہرحال، وۄنۍ ییٚلہِ دِژٕس کرٛٮ۪کھا کرٛٮ۪کھا تہٕ سُہ اوس نہٕ ہٮ۪کان اَتھٕ تُلِتھ کینٛہہ، مےٚ تُلنووُس اَتھٕ تہٕ کوٚرمَس اَتھ۔ موبایل اوس شاندَس پٮ۪ٹھ۔ وۄنۍ ووٚن مےٚ تِہِنٛدِ فردَن أکۍ، دوٚپُن، ژےٚ چھِ حظ پَتہ، أمِس چھُ موبایل شاندَس پٮ۪ٹھ۔ أمِس چھِ کیٛاہ کَران اَتھ؟ اَہَن، نہ چھُ فون ہٮ۪کان تُلِتھ، نہ چھُ ہٮ۪کان أمِس نِش، یہِ چھُنہ بِلکُل أتھۍ سۭتۍ۔ دوٚپُن، أمِس چھِ پونٛسہٕ واریاہ جمع بینکَس منٛز۔ یہِ چھُ دِوان اَتھ نظر پۄہَر پَتہٕ پۄہَر، یِمو ما چھُ کوٚڑمُت کینٛہہ اَمہِ منٛز۔ نہ حظ، رۄب چھُم گواہ۔ حب دنیا رأس کل۔ یہِ چھُ وَنان، اَتھ ما چھُ کوٚڑمُت کینٛہہ، اَتھ ما چھُ۔ پَتہٕ گوٚو دوٚیِم دۄہ یا ترٛیٚیِم، بہٕ ہٮ۪کہٕ معلوٗم کٔرِتھ۔ یا دوٚیمہِ دۄہ یا ترٛیٚیمہِ دۄہ، تٔمِس گوٚو انتقال، تٔمِس گوٚو۔ کوتاہ دُنیا چھُ خطرناک۔ اس لیے أسۍ کرو گرس منٛز حساب، أسۍ وٕچھو کس کس چھُ قربان لٲزم گژھان۔ ییٖژ کٲم چھِ کران گرس منٛز یِم سانہِ ماجہِ بیٚنہِ چھا، وۄنۍ کرو أمِس گُناہس منٛز مُبتلا۔ خاندرس پٮ۪ٹھ چھُ انسان بنان حاتم تائی تہِ کتھا۔ ڈیکوریشن ویکوریشن تِم گٔے سارے خرافات۔ یہِ مال و دولت دیُت پروردگارن، یہِ گژھِ لگُن رٕژن کامٮ۪ن۔ اگر خرافاتن منٛز یہِ گوٚو، خدا بچٲیِن۔ ربن فرموو، "ولا تبذر تبذیرا، ان المبذرین کانوا اخوان الشیاطین، وکان الشیطان لربہ کفورا۔" یہِ چھِ بنی اسرائیلٕچ آیت۔ مفسرین کرام فرماوان، امہِ کھۄتہٕ مذمت چھیی نہٕ کُنہِ جایہِ قرآنِ پاکس منٛز أکِس مسلمانس خٲطرٕ۔ کیٛاہ فرموس؟ "ولا تبذر تبذیرا۔" اے مسلمانا، مہ کر فضوٗل خرچی، مہ کر فضوٗل خرچی۔ "ان المبذرین کانوا اخوان الشیاطین۔" فرموس، یِم فضوٗل خرچی کرن وٲلۍ چھِ شیطانس بٲے۔ کیٛاہ چھِس؟ "وکان الشیطان لربہ کفورا۔" تٔمۍ تہِ کوٚر کفرا، انکارا کوٚرُن، ناشُکری کٔرٕن خدایس، یہِ تہِ چھُ کران ناشُکری۔ اگر دٔپِو شیطانس چھُ دوست، تیٚلہِ ٲسٕس گنڈٕ گنڈٕ، کیٛازِ دوستان چھُ ہٮ۪کان ژھیٚنِتھ۔ بوے زن کرِ نہٕ بٲیِس سۭتۍ کتھ، سُہ چھُنہ بوے، سُہ چھُ توتہِ بوے۔